تُہُنٛد مِلے أسۍ چھِ زیارت میٖر بابا حیدر سٕنٛدِ طرفہٕ یہِ کھسان یہِ آب تہٕ واتان چھِ یہِ مخدوٗم صٲبُن اَمہِ موٗجوٗب کہِ ریٖت کہِ ییٚتہِ گوٚژھ خۄش تہٕ خۄشحالی سۭتۍ روزٕنۍ أسۍ بیٚیہِ تہِ یُس یہِ فصٕل چھُ آسان یہِ گژھِ آسُن صحیح سلامت تہٕ اَتھ گژھِ نہٕ کانٛہہ نۄقصان وۄقصان گژھُن خۄداے سٕنٛدِ طرفہٕ یہِ چھِ اَمی خٲطرٕ حظ یہِ آب کھسان ییٚتہِ پٮ۪ٹھ مخدوٗم صٲبُن کہِ سٲرسٕے کشمیٖرَس گژھِ اَمہِ سۭتۍ برکت گژھٕنۍ تاکہِ کہِ ہر کانٛہہ روزِ اَمِچ فٲضِلت. السلام علیکُم ورحمتہ اللہ وبرکاتہ. اَسہِ چھُ سون ناو چھُ محمد افضل وگے. روزان چھُ تُلمُلہِ. یَتھ آب یِنَس ووت اَسہِ 250 ؤری. یہِ چھُ اَسہِ تھوٚومُت حضرت میٖرَن رحمتہ اللہ علیہن ییٚتہِ محبوب العالم سٕنٛز یہِ ڈٲلۍ. یہِ چھِ أسۍ وُنیُک تام پَکناوان. اِنشاء اللہ رحمٰن یہِ روزِ تہِ پَکان. یہِ چھِ أسۍ ییٚتہِ اَپور تہِ پَکُن گژھِ ہمیشہٕ خٲطرٕ. یہِ چھُ اَمہِ موٗجوٗب کہِ یہِ چھُ عالمٕکۍ دُنیاہٕکۍ خٲطرٕ. یہِ چھُنہٕ کَشمیٖرکی یوتاہ خٲطرٕ کِہیٖنۍ. یہِ ہسا چھُ آمُت آب دِنہٕ حضرت میٖر سٕنٛدِ اِجازت دربارَس منٛز واتناوو حضرت محبوٗب العالم رحمتہ اللہ علیہ وسلم.